السلام علیکم ڈِیَر فرٛٮ۪نٛڈٕز، اَسہِ چھِ اُمید تُہۍ ٲسِو ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ اللہ تعالیٰ تھٲینو تۄہہِ ٹھیٖک تہٕ خۄش۔ آز بَناوو أسۍ اَکھ خاص ریسِپی، نَدٕرۍ تہٕ ٹماٹر۔ تَمہِ خٲطرٕ نی اَسہِ یِم ٹماٹر، بیٚیہِ نی یِم نَدٕرۍ۔ یِم چھَلوکھ أسۍ، کَروکھ صاف۔ یِمَن منٛز چھِ آسان یہِ میٚژ ویٚژ، یہِ تہِ کَڑو أسۍ یِمَن منٛز وارٕ۔ چھَلو گرم آبہٕ سۭتۍ وارٕ أسۍ۔ وۄنۍ چھَلو أسۍ یِم ٹماٹر تہِ ییٚتٮ۪تھ۔ تُہۍ ہیٚکِو وٕچھِتھ، یِم چھٔلۍ اَسہِ۔ نَدٕرۍ نِمو أسۍ یَتھ نیٚمہِ منٛز، یِم دَگوکھ أسۍ۔ ٹماٹر تہِ نِکرٲے اَسہِ ییٚتَس۔ کَڑوکھ أسۍ یِم نٮ۪بَر، یِم نیٚمہِ منٛز نَدٕرۍ۔ اَتھ کوٚڑ مےٚ یہِ بیول نٮ۪بَر چھٔلِتھ یَتھ چھانہِ منٛز۔ یہِ ہٮ۪کو أسۍ پَگاہ وارِ منٛز تہِ ترٛٲیِتھ۔ یہِ چھُ آسان ہایبرٛڈ بیول، یہِ چھُ آسان اَصٕل بیول۔ ییٚتنَس اوس اَسہِ لَگومُت تیٖل، تیٖل گوٚو گرم، اَسہِ ترٛوو اَتھ منٛز بسم اللہ کٔرِتھ یہِ نَدٕرۍ۔ یہِ ریسِپی بَناوو أسۍ بُخارِ پٮ۪ٹھ، تُہۍ ہیٚکِو وٕچھِتھ۔ بُخٲرۍ کیٛاہ چھِ اَصٕل پٲٹھۍ دَزان، أتھی پٮ۪ٹھ بَناوو أسۍ یہِ ریسِپی۔ یہِ گژھِ واریاہ زیادٕ ٹیسٹی۔ یُس تہِ نارَس پٮ۪ٹھ یی سبزی بَناونہٕ، تَتھ چھِ گژھان واریاہ زیادٕ ٹیسٹ، چھِ گژھان ٹیسٹی۔ یُس تہِ دامرِس پٮ۪ٹھ یی بَناونہٕ۔ تُہۍ ہیٚکِو وٕچھِتھ، یِم کٔرۍ اَسہِ اَصٕل پٲٹھۍ مِکٕس، یِمَن کٔرۍ اَسہِ اَصٕل پٲٹھۍ فرٛاے۔ یِم گٔے فرٛاے، وۄنۍ ترٛاوو أسۍ بسم اللہ کٔرِتھ یِم ٹماٹر، یِم اَسہِ گۄڈٕنٮ۪تھٕے ٲسۍ تھٲمٕتۍ کَٹ کٔرِتھ، یِم کَرو أسۍ أتھۍ سۭتۍ ایڈ۔ یِم تہِ کَروکھ أسۍ اَصٕل پٲٹھۍ فرٛاے۔ یِمَن دِمو أسۍ تھوڑا گَس، یِم جُرَن اَتھ سۭتۍ۔ أسۍ ترٛاوو اَتھ بٲدیان پوڈَر اَکھ چَمچہٕ، نُنہٕ چَمچہٕ اَکھ، لیٚدرِ چَمچہٕ اَکھ، بیٚیہِ ترٛاووس مَرژٕوانٛگَن چَمچہٕ اَکھ، بیٚیہِ ترٛاووس رُہَن پیسٹ اَکھ چَمچہٕ، کَرو أسۍ یہِ مِکٕس۔ تھاوو کَوَر کٔرِتھ۔ اَتھ تھاوو أسۍ لو فٕلیم تَل زٲلِتھ۔ یِم چھِ اَنٕنۍ آستہٕ آستہٕ تیار۔ تُہۍ ہیٚکِو وٕچھِتھ، اَتھ ترٛوو اَسہِ 1 کَپ آب۔ وۄنۍ کَرو أسۍ یہِ بیٚیہِ مِکٕس اَصٕل پٲٹھۍ۔ تُہۍ ہیٚکِو وٕچھِتھ، سٲنۍ ریسِپی چھِ ریڈی۔ وۄنۍ کَرو أسۍ یہِ سٔرو یَتھ بانَس منٛز۔ تُہۍ ہیٚکِو وٕچھِتھ۔ تُہۍ ہیٚکِو وٕچھِتھ، سٲنۍ ریسِپی چھِ ریڈی۔ اگر تۄہہِ سٲنۍ ریسِپی آسیو پَسنٛد آمٕژ، چَنَل کٔرۍزیو سَبسکرٛایب، ویٖڈیو کٔرۍزیو لایِک، شِیَر، بیٚیہِ دیٖزیو پَنُن فیٖڈبیک۔ أتھی سۭتۍ کَرو أسۍ أزیُک ویٖڈیو اینٛڈ۔ اللہ حافظ۔